السلام علیکم۔ آز بناوو أسۍ خٔزرن اکھ خاص چاکلیٹ، یتھ منٛز زن کینٛہہ خاص ڈراے فروٹ تہِ استعمال کرو۔ بناونس منٛز واریاہ سہل تہٕ بیٚیہِ چھُ یہِ واریاہ طاقتی تہِ۔ پٔکِو کرو جلدی جلدی شروع أسۍ أزیُک خٔزرٕ چاکلیٹ۔ مےٚ چھِ نِمٕتۍ یتھ بانس منٛز کھٔزٕر۔ کھٔزٕر چھِ مےٚ نِمٕژ اکھ پاو، یعنی 250 گرام۔ مےٚ تُل اکھ کھٔزٕر تہٕ اتھ کرٕ بہٕ شرٛاپہٕ سۭتۍ منٛزباگ یِتھ کٔنۍ کھانٛڈ تہٕ ییٚمہِ منٛز کڑٕ بہٕ یہِ ٲنٛٹھ نٮ۪بر۔ تہٕ یِتھے کٔنۍ کرٕ بہٕ باقین کھٔزرن تہِ کھانٛڈ تہٕ یِم سارے آنٛچہِ کڑٕ بہٕ یِمن نٮ۪بر۔ وٕچھِو حظ۔ تہٕ یپٲرۍ چھِ مےٚ نِمٕتۍ کینٛہہ ڈراے فروٹس۔ مےٚ چھِ نِمٕتۍ 15 یِم کاجوٗ، 15 بادام، 15 یِم ڈوٗنۍ گوجہِ تہٕ 15 کِشمِش۔ مےٚ تُل یورٕ کھٔزٕر اکھ تہٕ اتھ منٛز برٕ بہٕ یہِ کاجوٗ تہٕ بیٚیہِ برٕ بہٕ اتھ منٛز یہِ کِشمِش اکھ۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یتھ یہِ پینٹ بٹر۔ پینٹ بٹر تُلہٕ بہٕ ییٚمہِ چمچہٕ سۭتۍ تہٕ یتھ متھٕ بہٕ پٮ۪ٹھٕ کنۍ، کرٕ بہٕ بنٛد یتھ یہِ گوٚل۔ وٕچھِو حظ۔ تہٕ یِتھے کٔنۍ تُلن بہٕ بیٛاکھ کھٔزٕر، اتھ برٕ بہٕ یہِ ڈوٗنۍ گوجہِ، بیٚیہِ برس کِشمِش تہٕ پٮ۪ٹھٕ کرٕ بہٕ یہِ امی پینٹ بٹر سۭتۍ بنٛد۔ یِتھے کٔنۍ تُلہٕ بہٕ ترٛیٚیِم اکھ، اتھ برٕ بہٕ بادام گوجہِ، بیٚیہِ برہوس یہِ کِشمِش، پٮ۪ٹھٕ کرس بہٕ بیٚیہِ امی سۭتۍ بنٛد۔ اگر تۄہہِ کانٛہہ چاکلیٹ تہِ آسِوٕ، تُہۍ ہیٚکِو تمہِ سۭتۍ تہِ یہِ گوٚل بنٛد کٔرِتھ۔ یِتھے کٔنۍ چھِ سٲری کھٔزٕر سٲنۍ تیار۔ وۄنۍ زول مےٚ امہِ پتہٕ گیس، گیسس پٮ۪ٹھ تھوٚو مےٚ پٔتلہٕ، پٔتلس منٛز تھوٚو مےٚ آب، آب ییٚلہِ گرمہِ تہٕ اتھ تھاوٕ بہٕ پٮ۪ٹھٕ یہِ شیٖشوٗ بانہٕ۔ شیٖشوٗ بانس منٛز ترٛاوٕ بہٕ یہِ چاکلیٹ، یہِ چھُ مےٚ ڈارک چاکلیٹ، یہِ چھُ یِوان اکھ برٛکٕے تہٕ یہِ چھُ واریاہ سستہٕ تہِ یِوان۔ یہِ ترٛاوٕ بہٕ ییٚتھۍ بانس منٛز تہٕ یَگلاوٕ بہٕ یہِ أتھۍ منٛز۔ تَلہٕ چھُ آب گرمان تہٕ اَمی گرمی سۭتۍ یَگلہِ یہِ چاکلیٹ وۄنۍ۔ وٕچھِو حظ، آرام سان، اَتھ چھُ تھوڑا ٹایم لگان۔ وٕچھِو حظ، کیُتھ میلٹ گوٚو یہِ، کیُتھ یَگلیو یہِ چاکلیٹ۔ تہٕ یہِ والن بہٕ وۄنۍ بۄن تہٕ دِمہٕ بہٕ اَتھ یِتھ کٔنۍ کھلن کھلن۔ تہٕ یہِ چھُ وۄنۍ تیار۔ اَمہِ پتہٕ تُلو أسۍ یہِ اکھ اکھ یہِ کھٔزٕر تہٕ یہِ ترٛاوو أسۍ یَتھ چاکلیٹس منٛز تہٕ بۄڑناوہون أتھۍ منٛزٕے۔ تہٕ بۄڑنٲوِتھ لارِ یَتھ سورُے یہِ چاکلیٹ تہٕ تھاوَن بہٕ یہِ الگ کُن پلیٹس منٛز یِتھ کٔنۍ لٲگِتھ۔ یِتھے کٔنۍ ترٛاوو أسۍ یَتھ بیٛاکھ، یِتھے کٔنۍ بۄڑناوہون تہٕ تھاوٕ بہٕ یہِ ییٚتھۍ پلیٹس منٛز لٲگِتھ۔ یِتھے کٔنۍ کرو أسۍ سارنٕے یِمن کھٔزرن، یِتھے کٔنۍ بۄڑناوو یَتھ چاکلیٹس منٛز۔ یہِ چھُ وۄنۍ تیار۔ وۄنۍ تھاووکھ أسۍ یِم أڑِس گنٹس فرجس منٛز، یُتھ یِم تھوڑا سا سخت ہی گژھن، تہٕ پتہٕ کرو أسۍ یِم استعمال تہٕ کھٮ۪مہوکھ۔ تہٕ سٲنۍ کھٔزرٕ چاکلیٹ چھِ تیار، تہٕ ہابِل صٲب تہِ چھُ مےٚ سۭتۍ، تہٕ أسۍ کرو وۄنۍ یہِ ٹیسٹ۔ أسۍ وٕچھو، کیُتھ چھُ یتھ مزٕ۔ محمد ہابِل صٲب، بسم اللہ۔ واریاہ مزٕدار۔ تَوے سُہ تہِ وٕچھ۔ بسم اللہ۔ واریاہ مزٕ۔ مزٕ چھا؟ واریاہ مزٕدار۔ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک کھٔزرٕ چاکلیٹ پسنٛد آمُت۔ انشاءاللہ سمکھو بیٚیہِ کینٛژھن مزٕدار ریسِپیَن سۭتۍ۔ تیُت کال تھٲیزیو تُہۍ پنُن خیال۔ بِہِو رۄبس حوالہٕ۔ السلام علیکم۔